Dear students, assalamu alaikum, class 7th, subject civics. Pehle bachcho thodi si to nazar aaj is par setting agenda. Jisse se media che, media hase chuk gor ak agenda banao. Agenda main is go objective ya motive. As kis kana sh kaam kare, kus kaam che as kare. Samjhe jis media che kis kana gas tariki karn. Ochi bhi chahiye jisse se media che. Media hase se important role asa in deciding what stories to focus on. Common stories person chas focus karo yani ki kus kus khabar chas lokan ta baat na ya se akh role media ka mag us chucha media does not focus on story the which media china se jan am story in par focus kara yani ki story mane ki khabar is kara it is more interest in what stories to focus on is chucha ki ka کتھ سٹوری پٮ۪ٹھ چھِ مےٚ فوکَس کَرُن یَتھ مےٚ زیادٕ پونٛسہٕ بَنَن تۄہہِ کَم سَمٕجھ فار ایٚگزامپٕل أسۍ وٕچھو کہِ اگر ہَسا سٲنِس سکوٗلَس منٛز کانٛہہ اینِوَل فَنٛگشَن گژھِ اینِوَل فَنٛگشَن چھِ کَران أسۍ عام طور تور چھِ ہٮ۪وان کانٛہہ میٖڈیا نہ دَپان وۄنۍ اگر أسۍ یِہوٚے اینِوَل فَنٛگشَن کَرو پَتہٕ اَنہون أسۍ کانٛہہ سیٚلِبرٛٹی کانٛہہ جان فِلِم سٹار اَنہون یا کانٛہہ کِرکَٹَر اَنہون فار ایٚگزامپٕل عامِر خان اَنہون أسۍ سکوٗلَس منٛز اینِمٕل فَنٛگشَن پٮ۪ٹھ آسہِ تٔمِس یُن گوٚو کیٛاہ میٖڈیا کیٛاہ کَرِ سورُے میٖڈیا واتہِ جے اینٛڈ کے گوٚو فَلٲنۍ جایہِ چھِ یِتھ کٔنۍ بَناوان تِم سٹوریٖز کیٛاہ بَناوان سٹوری گوٚو سُہ سٹوری یَتھ منٛز تِمَن پونٛسہٕ بَنَن تِمَن چھَنہٕ سکوٗلَس سۭتۍ آسان غرض کیٚنٛہہ تِمَن چھِ آسان پنٛنٮ۪ن کامٮ۪ن سۭتۍ غرض اَسہِ کَتٮ۪تھ بَنَن زیادٕ پونٛسہٕ أسۍ چھِ وٕچھان بَے فوکسِنٛگ اَن اےٚ پٔٹِکیوٗلَر اِشوٗز دَ میٖڈیا اِنفٕلَنس اَوَر تھاٹٕس فیٖلِنٛگٕس اینٛڈ اٮ۪کشَنٕز اینٛڈ برٛنٛگٕز دوز اِشوٗز ٹُو اَوَر اٮ۪ٹٮ۪نشَن دَپان کُنہِ خاص اِشوَن پٮ۪ٹھ ییٚلہِ أسۍ وٕچھان چھِ میٖڈیا چھِ فوکَس کَران تہٕ یہِ ہَسا چھِ سانٮ۪ن خیالاتَن پٮ۪ٹھ چھِ اَمیُک اَثر پٮ۪وان سٲنۍ یِم فیٖلِنٛگٕز چھِ آسان یا سٲنۍ اٮ۪کشَنٕز چھِ آسان اَتھ پٮ۪ٹھ چھِ پٮ۪وان اَمیُک اَثر تہٕ واتان چھِ أسۍ مطلب واتناوان چھِ أکِس عام اِنسان سٕنٛدِس اٮ۪ٹٮ۪نشَنَس منٛز نِکَل أسۍ چھِ وٕچھان اگر أسۍ آز وٕچھو ہِندُستان میٖڈیا یُس چھُ اِنڈیَن میٖڈیا یِم تہِ نِوٕز چَنلہٕ چھِ تِم چھِ صرف آسان کَتھ پٮ۪ٹھ کَران ڈِبیٹ یَتھ رام مَندرَس پٮ۪ٹھ چھِنہٕ آسان ہِندوٗ مُسلِم بابری مسجِدَس پٮ۪ٹھ یا اگر أسۍ آز وٕچھو آز چھِ قۄربٲنی پٮ۪ٹھ آسان یِہِنٛدۍ یِم ڈِبیٹٕس یِم اَصلی ڈِبیٹٕس ٲسۍ یِمَن کَرٕنۍ پُوَرٹی ٲس یا سیف ڈرٛنٛکِنٛگ واٹَر چھِنہٕ ہِندُستانَس منٛز چھِ لوٗکھ مَران صاف آب چھِنہٕ تِمَن مِلان کیٚنٛہہ یا پُوَرٹی چھِ یا اٮ۪جُکیشَن چھِ ویٖک یِم چیٖز اوکُن یا کَروناہَس پٮ۪ٹھ کہِ اَمہِ سۭتۍ کٕم کٕم اِفٮ۪کٹ پٮ۪ن اٮ۪جُکیشنَس پٮ۪ٹھ کیٛاہ گژھِ باقٕے چیٖزَن پٮ۪ٹھ یِمَن اِشوٗوَن پٮ۪ٹھ چھِنہٕ یِم نظر دِوان کیٚنٛہہ أسۍ چھِ وٕچھان یُس اَسہِ یہِ میٖڈیا چھِ اگر أمۍ سُنٛد اٮ۪جَنٹا آسہِ کہِ یہِ آسہِ پازِٹِو اٮ۪جَنٹا آسہِ أمِس نہ کہِ نَگیٹِو أسۍ چھِ وٕچھان ریٖسٮ۪نٛٹلی گوٚو کہِ یُس اَسہِ میٖڈیا اوس میٖڈیاہَن ہَسا کوٚر اَکھ رِپوٹ پَبلِش اٮ۪باوُٹ کولا ڈرٛنٛکٕس یِمو ووٚنُکھ یِم ہَسا کولا ڈرٛنٛک چھِ کوکا کولا ڈرٛنٛکٕس یِمو منٛز ہَسا چھِ پٮ۪سٹِسایڈ لٮ۪وٕل زیادٕ گوٚو یِمو کٔرِکھ لوٗکھ اِوِیَر گوٚو اگر چھِ أسۍ وٕچھان کہِ گورمٮ۪نٛٹَن کَرے نہٕ یہِ اَتھ پٮ۪ٹھ کانٛہہ اٮ۪کشَنا وٮ۪کشَنہ کِہیٖنۍ کیٛازِکہِ گورمٮ۪نٛٹ یہِ اوس مَلٹی نیشنَل کَمپٔنی ہٕنٛز یہِ ڈیٖل تہٕ گورمٮ۪نٛٹ اوس بیٚیہِ ژھۄپہٕ کٔرِتھ اَمی موٗجوٗب کہِ اَسہِ بَنَن واریاہ رۄپیہِ اَتھ منٛز مگر میٖڈیاہَن کٔر اَتھ اِنڈِپٮ۪نٛڈٮ۪نٛٹلی کٲم یِمو کوٚرُکھ واتنووُکھ لُکَن تام یہِ کَتھ کہِ یِم ہَسا چھِ کولا ڈرٛنٛکٕس چھِ یِم ہَسا چھِنہٕ اَسہِ سیف فار ڈرٛنٛکِنٛگ کِہیٖنۍ کیٛازِکہِ یِمَن منٛز ہَسا چھِ پٮ۪سٹِسایڈ لٮ۪وٕل زیادٕ تہٕ گوٚو لوٗکھ ہَسا گٔے اِوِیَر اَمہِ سۭتۍ گوٚو أسۍ بَچے واریاہ لاس گژھنہٕ نِش تہٕ باوجوٗد کہِ گورمٮ۪نٛٹ اگر نہٕ اَتھ یَژھان تہِ ٲس کیٚنٛہہ مگر میٖڈیاہَن کوٚر اَتھ اَکھ اِمپاٹَنٛٹ رول پٕلے کہِ لوٗکھ ہَسا بَچٲیِتھ گژھان بٮ۪مار باقٕے چیٖز گژھان گوٚو یِتھ کٔنۍ اگر یِتھَے کٔنۍ مطلب یِم تہِ اِشوٗز چھِ یا کانٛہہ سٹوری رِیَل سٹوری پَتہٕ تَتھ پٮ۪ٹھ میٖڈیا کَرِ اَصٕل پٲٹھۍ یہِ سٹوری کَرِ کَوَر گورمٮ۪نٛٹٕکۍ اِنفٕلَنسہٕ بغٲر اَمیُک أسۍ وٕچھان کہِ نہ یُس حظ یہِ رول آف میٖڈیا چھُ یہِ ہَسا اَتھ پٮ۪ٹھ ہَسا آسہِ واریاہ اٮ۪پرِشیٹ یِوان کَرنہٕ گورمٮ۪نٛٹ تہِ ہَسا آسہِ پَتہٕ کھۄژان تہٕ أسۍ وٕچھان پازِٹِو رِپوٹٕس کیٛاہ آسان مطلب أسۍ وٕچھو نِوٕز کَوریج اگر اٮ۪باوُٹ یَتھ سیف ڈرٛنٛکِنٛگ واٹَر آسہِ ڈرٛنٛکِنٛگ واٹَر چٮ۪وان چھِ
یُن سیف آسنہٕ کینٛہہ، یا پُورٹی چھِ، یا اَن ایمپلایمنٹ چھِ، یا ایجوکیشن چھِ، یا اِکنامِک اِشوٗز چھِ، تِمن پٮ۪ٹھ اگر ڈِبیٹٕس آسن گژھان گوٚو لوٗکھ گژھان اَویر، لوٗکن ہُنٛد ذہن بَنہِ ہے تہٕ لوٗکھ ہٮ۪کہٕ ہن گورمنٹس سۭتۍ یِم سوال کٔرِتھ. مگر تتھ بجاے کیٛاہ چھُ میٖڈیاہن پنُن اجنڈا بنوومُت، پنُن ایم بنوومُت کہِ یِم چھِ کران تِم سٹوریٖز کَور یِمن منٛز یِمن زیادٕ پرٛافِٹ میلہِ، یِمن منٛز زیادٕ نفع میلہِ. فیشن شوز چھِ یا ییٚکیٛاہ ہِندوٗ مُسلِمٕز چھِ یِم اِشوٗز کران ڈِسکس، لوٗکن لاگان اُگنی. لوٗکن چھِنہٕ پتہٕے آسان کہِ دُنیاہس منٛز کیٛاہ چھُ گژھان، أمۍ صرف ہسا اُگنی گوٚمُت. آز کوٚر یِتھ کٔنۍ رام مندر ہسا بناوان ییٚمہِ دۄہ، بابری مسجد ہسا کرن یِتھ کٔنۍ، گوٚو صرف نگیٹِو رِپورٹٕس کَرُن. تہٕ یِمن پولٹِشنز یِمن خۄش کرنہٕ خٲطرٕ چھِ یِم کران، یِم بن دِوان رِپورٹس عام، یِم یُس یِہنٛز ریسپانسِبلٹی ٲس لوٗکن ہٕنٛز یہِ آواز تُلٕنۍ واتناوٕنۍ گورمنٹس تام، گورمنٹ کرِ ہے پتہٕ کامہِ، تہِ چھِنہٕ یِم کران رِیل لایف، رِیل سینس منٛز کِہیٖنۍ. یِم چھِ سُے رِپورٹ کران، سُے سٹوری کران کَوَر ییٚمہِ یِمن باسہِ اَسہِ بنن زیادٕ پونٛسہٕ. أسۍ وٕچھان ایز سِٹیٖزنٕز آف اےٚ ڈیموکریسی، دَ میٖڈیا ہیز ویری اِمپاٹنٹ رول. ایز یِم تہِ ٲسۍ اکھ سِٹیٖزنٕز، یِمن ہسا اوس اِمپاٹنٹ رول اِن اوَر لایوٕز، بِکاز اِٹ اِز تھرٛوٗ دَ میٖڈیا دیٹ وی ہِیَر ایباوُٹ دَ اِشوٗز رِلیٹِڈ ٹُو آس دَ باے. اَمی میٖڈیا ذٔریعہٕ چھِ أسۍ وٕچھان کہِ یِم تہِ سٲنۍ معاملات آسان، یِم چھِ اَسہِ واتان لوٗکن تانٮ۪تھ ٹُو دَ ؤرکِنٛگ آف دَ گورمٮ۪نٛٹ. یِم گورمٮ۪نٛٹٕچ کٲم یُس چھِ آسان، سٲنۍ اِشوٗز یِم آسان، سٲنۍ مسلہٕ، گورمٮ۪نٛٹ چھِ آسان تِمن پٮ۪ٹھ کٲم کَرٕنۍ. دَ میٖڈیا ڈِسایڈٕز واٹ ٹُو فوکَس آن اینٛڈ اِن دِس وے اِٹ سٮ۪ٹٕس دَ اٮ۪جَنڈا، دَپان مگر اَمہِ طریٖقہٕ گژھِ اَمیُک اٮ۪جَنڈا آسُن. دَ گورمٮ۪نٛٹ کین ایٹ ٹایمٕز پِرٛوٮ۪نٛٹ میٖڈیا فرٛام پَبلِشِنٛگ اےٚ سٹوری اینٛڈ دِس اِز کالڈ سٮ۪نسِٹِو. مگر أسۍ وٕچھان کہِ گورمٮ۪نٛٹ چھُ واریاہ ٹایمَن منٛز رُکاوان یِم نِوٕز پَبلِش کَرنہٕ نِش، کیٛازِکہِ سٮ۪نسَرشِپ چھِ اَتھ أسۍ سٮ۪نسَرشِپ وَنان چھِ. نَو ڈیز میٖڈیاز کٕلوز رِلیشَنٕز وِد دَ بِزنِس آفَن میٖنٕز دیٹ دَ بیلَنس رِپورٹ اِز ڈِفِکَلٹ ٹُو کَم باے. دَپان یُس ہَسا میٖڈیاز تہٕ بیٚیہِ یِم بِزنِس ہاوسِز چھِ، تِم کانٛہہ بِزنِس اِنڈَسٹریٖز ٲسِن، کَمپٔنیٖز ٲسِن یا گورمٮ۪نٛٹ ٲسِن، یِمَن چھِ یِمَن سۭتۍ آسان یہِ کٕلوز رِلیشَن، تہٕ یِم چھِنہٕ ہٮ۪کان بیلَنس رِپورٹ بَنٲیِتھ کیٚنٛہہ. یِم اگر رِپورٹ بَناوَن تہِ، یِم بَناوَن سُہ رِپورٹ یَتھ منٛز نہٕ ہُمَن بِزنِس ہاوسَن واتہِ اَثر کیٚنٛہہ. دِس اِز دَ اِمپاٹَنٹ فار اَس ٹُو بی اَویر دیٹ دَ فیکچُوَل اِنفارمیشَن دیٹ اَ نِوٕز رِپورٹ پرٛووایڈٕز اِز آفَن ناٹ کَمپٕلیٖٹ اینٛڈ کین بی وَن سایڈ. دَپان یُس أسۍ وٕچھان چھِ، یُس أسۍ رِپورٹ وٕچھان چھِ یِہُنٛد نِوٕز چَنلَن ہُنٛد، یہِ ہَسا چھُ آسان کیٛاہ، یہِ چھِنہٕ اَسہِ کَمپٕلیٖٹ اِنفارمیشَن دِوان کِہیٖنۍ. یہِ چھِ آسان وَن سایڈٕڈ، یہِ چھِنہٕ آسان بوتھ سایڈٕز کِہیٖنۍ. وی دِیَر فور نیٖڈ ٹُو اٮ۪نَلایز دَ نِوٕز بَے آسکِنٛگ دَ فالویِنٛگ کوسچَن. دَپان اَسہِ ہَسا پَزِ یِمَن سوال کَرُن، اگر أسۍ کُنہِ ساتہٕ کانٛہہ نِوٕز وٕچھو کیٛاہ، وٹ اِز دَ اِنفارمیشَن آی ایم لٔرنِنٛگ فار دِس رِپورٹ، مےٚ کیٛاہ کوٚر اَتہِ حٲصِل ییٚمہِ رِپورٹ منٛز، وٹ اِنفارمیشَن اِز ناٹ بیٖنٛگ پرٛووایڈ. یِمَن چھُ وَنُن تۄہہِ کیٛاہ کیٛاہ چیٖز چھُ ووٚنمُت، کُس کُس چیٖز چھُنہٕ تۄہہِ ووٚنمُت کیٚنٛہہ. فرٛام ہوز پویِنٛٹ آف وِو دِس آرٹِکَل بیٖنٛگ رِٹٕن، ہوز پویِنٛٹ آف وِو اِز بیٖنٛگ لیفٹ آوُٹ اینٛڈ واے. پَتہٕ چھِ یِمَن یہِ سوال آسان وَنُن کہِ تۄہہِ کٔمۍ سٕنٛدِس وِو پویِنٛٹَس پٮ۪ٹھ لیوٚکھوُن یہِ آرٹِکَل، تہٕ کِتھ کٔنۍ کیٛاہ کیٛاہ وِوٕز چھِ اَتھ منٛز، کُس کُس وِو چھُ تۄہہِ اَتھ منٛز ترٛٲومٕژ، تہٕ کیٛازِ چھُوُن ترٛٲومٕژ. ییٚلہِ گۄڈنِکۍ کہِ یِم أسۍ کوسچَنٕز اَتھ کَرو، ییٚلہِ أسۍ کوسچَنٕز کَرو میٖڈیاہَس، گوٚو یِم ہَسا کَرَن اَسہِ، یِم دِن اَسہِ پوٗرٕ اِنفارمیشَن. کیٛاہ دِن، گوٚو یِتھ کٔنۍ آو اَسہِ سَمٕجھ کہِ یُس ہَسا میٖڈیا چھُ، یُس أمۍ اٮ۪جَنڈا یُس یہِ سٮ۪ٹ چھُ کَران، گوٚو تِم اٮ۪جَنڈا گژھن پازِٹِو آسٕنۍ. اگر تِم پازِٹِو اٮ۪جَنڈا یہِ سٮ۪ٹ کَرِ، گوٚو تَمہِ سۭتۍ واتہِ لُکَن فٲیدٕ. اگر وۄنۍ أمۍ یُتُے یوت سونٛچ پَنُن نفع پَنُن نفع، گوٚو تیٚلہِ چھِ یہِ کیٛاہ، تیٚلہِ چھِ یہِ یِم لوٗکھ چھِ، یِم یُس یہِ کَنٹرٛی ہٕنٛدۍ یِم لوٗکھ چھِ، یِمَن سۭتۍ چھِ تیٚلہِ یہِ کیٛاہ کَران، یِم چھِ یہِ ڈِسیٖو کَران، دھوکہٕ چھُکھ دِوان. صرف کَمہِ خٲطرٕ، پنٛنہِ فٲیدٕ خٲطرٕ. گوٚو یِتھ کٔنۍ وٕچھتہٕ اَچھا تۄہہِ چھُ آمُت سَمٕجھ کہِ سٮ۪ٹِنٛگ اینٛڈ اٮ۪جَنڈا کیٛاہ گوٚو. یُس یہِ میٖڈیا چھِ، یہِ کِتھ کٔنۍ چھِ پَنُن اٮ۪جَنڈا سٮ۪ٹ کَران، أمِس چھِ آسان یِہوٚے کہِ مےٚ کِتھ کٔنۍ مِلَن زیادٕ پونٛسہٕ، کیٛازِ یِمَن چھِ آسان
Onun cəsa pomus kumid karaj. Mire hava çalanı kadar şey var ya pomus kaza karaj. Su kompulir karnı kadar şey om. Pazi im fact fact şahsan tam şu kun kun jayam çöpa var di. Kezge nimsiz emin panun fayda miyala. Çö. So su kezna şey. So kim tiri kim influential person acı asıl business manager, private business manager ya politician acı tamın hende yüzden influencer acı taht tem kes artist madan çö yüz media acı sistemin support kara okay kana auto summit ki media kus kum paj karin ti kes kana pajas karin him satın citizen acı tamın tayetin tihun sa tihun sa thoughts bana sa tihun feelings yum çö ya yus tihun attention sa kari divert yumam right issues asa o sa tihun lukun fayda vayti prathkanız insanız fayda vayti neke sirtanan tam panun fayda okay goodbye.